مولوی صٲبن تہِ ووٚن، دوٚپُن، تٔمی پیدا کوٚرُس یامت، کوٚرُن سیوٚد میون قدُ قامت۔ تٔمی رٔچھنس بہٕ از تامت، بہٕ چھُس تس انتظارس منٛز۔ تٔمی پیدا کوٚرُس یامت، کوٚرُن سیوٚد میون قدُ قامت۔ تٔمی رٔچھنس بہٕ از تامت، بہٕ چھُس تس انتظارس منٛز۔ ژےٚ چھُے نہٕ آخرت کِس دۄہس پٮ۪ٹھ ایمانٕے، یقینٕے۔ اس جوانی کے بارے میں اللہ کے ہاں آپ سے اور مجھ سے سوال کیا جائے گا۔ یہ جو زندگی میں نے آپ کو عطا کی، اس زندگی میں آپ کیا کر کے آئے؟ اعمال صالحات چھا؟ صحیح العقیدہ چھا مسلمان؟ اعمال صالحات چھا؟ اخلاق چھا؟ عظمت کردار چھا؟ شرمداری چھا؟ امانت داری چھا؟ أکِس اکھ سُنٛد عزت و وقار بحال چھا؟ أسۍ ما چھِ أکِس اکھ سٕنٛدِس عزتس تخت و تاراج کران؟ أسۍ ما چھِ فیس بُکس پٮ۪ٹھ تِم کمنٹس لیکھان ییٚمہِ سۭتۍ خدشہٕ چھُ؟ مسلمان گژھِ نہٕ پانہٕ ؤنۍ دست و گریبان گژھٕنۍ۔ بند کرو یہ سلسلہ۔ جمعہ میں لائیو اٹھانا کسی کے لیے شرعی طور پر اجازت نہیں ہے۔ جمعہ کے روز صرف جمعہ کی طرف اپنی توجہ مبذول کرنا لازمی اور ضروری ہے۔ جب جمعہ کے روز ایسے بیٹھنا منع ہے، جمعہ دۄہ یُس کوٹھ ہیوٚر کُن تھٲیِتھ بیٚہہِ، ایسا بیٹھنا منع ہے، ایسا بیٹھنا منع ہے۔ ییٚلہِ جمعہ دۄہ بیٚیِس اشارٕ کرُن منع کہ شریعت میں یہ اجازت ہے، آپ ایسے فون اٹھا کے مولوی صاحب کا خطبہ لائیو کرو گے، کس شریعت میں، کس دین میں، کس حدیث میں، کس آیت میں اس کی اجازت ہے؟ کہیں ہم وہ تو نہیں ہے، کہیں ہم ایسے تو نہیں بنے ہیں یِمن متعلق صحیح مسلمس اندر چھُ واضح۔ کیا چھُ واضح؟ فرمووُکھ ہے، حوض کوثرس پٮ۪ٹھ چھُ انتظار کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ؟ حوض کوثرٕچ تریش پِلنٲیوٕ پننہِ دستِ مقدس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ پروردگار، یتھ جماعتس کر یہِ شرف عطا۔ حوض کوثر مالکن کوٚرنَے عطا، اسہِ سارنٕے سۄے تریش چاون نا نبی۔ مولوی صٲب، ییٚلہِ دِیَکھ اذنِ شفاعت ذوالجلال۔ رۄبا دعا، ییٚلہِ دِیَکھ اذنِ شفاعت ذوالجلال۔ رۄبا سارنٕے تیٚلہِ یاد تھاون نا نبی صلی اللہ علیہ وسلم۔ گُزرے اکھ جماعت، یِمن پرٛزنایہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ پروردگار، یتھ سٲرسٕے جماعتس، سانٮ۪ن والدینن سان، احباب و اقاربن سان، اولادن سان، یارن دوستن سان، اسہِ کٔرزِ حوض کوثرٕچ تریش نصیب۔ آمین یا رب العالمین۔ پرٛزنایہِ اتھ جماعتس، تریش ہیٚیَکھ پِلناوُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر ثم یحال بینی و بینہم، مسلمانو، فرماوان تِمن تہٕ مےٚ درمیان یی ٹھوٚر حٲیِل کرنہٕ، پردٕ حٲیِل کرنہٕ، حالانکہ بہٕ ونہٕ یورٕ انہم منی، یِم چھِ میٲنۍ امتی۔ یِمن چھُ دُنیاہس منٛزٕے فرمومُت رسول اللہ صلی اللہ علیہ وسلم، انی فرطکم علی الحوض، بہٕ چھُسو ایڈوانسس اندر حوض کوثرس پٮ۪ٹھ انتظارس۔ ؤلِو تۄہہِ پِلنایہِ پننہِ دستِ مقدس تریش محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر یِمن کیازِ کوٚروٕ تۄہہِ پردٕ حٲیِل؟ یِمن کیازِ چھنہٕ سانہِ دستِ مبارکہٕ تریش نصیب؟ وننہِ، انک لا تدری ما احدثوا بعدک۔ تۄہہِ نہ حض چھُ معلوم، ییٚلہِ تُہۍ ییٚمہِ دُنیا درٛایوٕ، یِمو کیٛاہ کیٛاہ کوٚر تُہنٛدِس دیٖنس سۭتۍ۔ أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: ما أصاب من مصيبة إلا بإذن الله، ومن يؤمن بالله يهد قلبه، والله بكل شيء عليم. وقال الله تعالى في مقام آخر: وتوبوا إلى الله جميعا أيها المؤمنون لعلكم تفلحون. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم آت نفوسنا تقواها وزكها وأنت خير من زكاها، أنت وليها ومولاها. اللهم أحسن عاقبتنا في الأمور كلها. اللهم أحسن عاقبتنا في الأمور كلها وأجرنا من خزي الدنيا وعذاب الآخرة. اللهم إنا نعوذ بك من الشق والشر والرياء والبدعة. اللهم إنا نعوذ بك من عذاب السماء، ونعوذ بك من عذاب الأرض، ونعوذ بك من عذاب الدنيا والآخرة، ونعوذ بك من عذاب القبر ومن عذاب النار، ونعوذ بك من فتنة المسيح الدجال. رب ارحمهما، رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب. محمد زمانس نخار اللہ اللہ۔ محمد زمانس نخار اللہ اللہ۔ چھِ تِم کُل جہانس بہار اللہ اللہ۔ چھِ تِم کُل جہانس بہار اللہ اللہ۔ محمد، محمد، محمد شجاعت۔ محمد، محمد، محمد شجاعت۔ حیاتس تِمے اعتبار اللہ اللہ۔ حیاتس تِمے اعتبار اللہ اللہ۔ نبی ماہِ الفت تہٕ مہرِ سخاوت۔ نبی ماہِ الفت تہٕ مہرِ سخاوت۔ چھِ احسان تِہنٛدۍ بے شمار اللہ اللہ۔ چھِ احسان تِہنٛدۍ بے شمار اللہ اللہ۔ محمد زمانس نخار اللہ اللہ۔ چھُ کورٮ۪ن تہٕ ماجٮ۪ن بیٚنٮ۪ن خاص احسان۔ چھُ کورٮ۪ن تہٕ ماجٮ۪ن بیٚنٮ۪ن خاص احسان۔ بخُچمُت تِمن چھُکھ وقار اللہ اللہ۔ بخُچمُت تِمن چھُکھ وقار اللہ اللہ۔ چھِ تِم کُل جہانس بہار اللہ اللہ۔ بلالس عمارس دِتُکھ تاج رفعت۔ بلالس عمارس دِتُکھ تاج رفعت۔ ودان بو جہل زار زار اللہ اللہ۔ ودان بو جہل زار زار اللہ اللہ۔ چھِ تِم کُل جہانس بہار اللہ اللہ۔ نبی آفتابہ چھِ زٕژ تس صحابہ۔ نبی آفتابہ چھِ چھِ زٕژ تس صحابہ، مہاجر تہٕ بیٚیہِ انصار، اللہ اللہ۔ مہاجر تہٕ بیٚیہِ انصار، اللہ اللہ۔ محمد زمانس نخار، اللہ اللہ۔ حمد و ثنا، تعریف و تحمید، شکر و صفات، بدرگی و برتری اللہ وحدہ لا شریک سٕنٛدِ ذاتِ اقدسس حق۔ درود و رحمت، درود و عظمت، درود و برکات بر ذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکہِ سفرٕ پتہٕ یتھ أسۍ دُشوار ہٮ۪کو ؤنِتھ، یتھ أسۍ کرٛوٗٹھ ہٮ۪کو ؤنِتھ، یتھ أسۍ کٹھِن ہٮ۪کو ؤنِتھ، امہِ سفرٕ پتہٕ یتھ تاریخی جامعس اندر، چاڈورہ ناگامس اندر، جمعہ کِس موقعس پٮ۪ٹھ پننٮ۪ن مسلمان باین سۭتۍ بیٚیہِ اکہِ پھِرِ شرف ملاقات۔ یِم سٲری بٲے بِہی خواہ، خیر خواہ، محب، اور یِہنٛدیو دعاہو سۭتۍ اللہ تعالیٰ ہن تِمن تمام علماہن ہٕنٛز تہٕ تِمن تمام امہِ سفر کٮ۪ن مسافرن ہٕنٛز یلہٕ گژھُن ممکن بنوو، یِم مختلف مسائلن تہٕ مختلف مشکلاتن منٛز ٲسِتھ بیٚیہِ اکہِ پھِرِ پننِس اہل و عیالس سۭتۍ گٔے الحمدللہ گُل مِل۔ اللہ تعالیٰ کٔرِن امہِ سفرٕ کٮ۪ن تمام مسافرن پننِس اہل و عیالس سۭتۍ شرف ملاقات عطا۔ آمین یا رب العالمین۔ مگر یہِ چھُ جمعہُک موقعہٕ، یتھ موقعس پٮ۪ٹھ چھُ سٲنِس منہجس اندر اگر کانٛہہ کتھ کرِ اور یورٕ ونہوس، اسکت، ژھۄپہٕ کر، فقد لغوت، أمۍ صاحبن کٔر فضول کلام، أمۍ سٕنٛدِس اجر و ثوابس اندر گٔے کمی۔ اسہِ چھُ سُہ منہج، یتھ منہجس اندر جمعہ کِس موقعس متعلق اسہِ یہِ ہدایت چھِ، یُس صاحب امامس قریب بِہِتھ خاموشی سان، ادبہٕ سان خطبہٕ سماعت فرمایہِ، أمۍ سٕنٛدِس نامہ اعمالس اندر چھُ تیوٗت اجر و ثواب، اکہِ اکہِ قدمہِ بدل چھُ گرِ نیرنہٕ پتہٕ یُس باوضوٗ آسہِ درٛامُت اور امہِ پتہٕ آو بڑٕ ادبہٕ سان، اخلاقہٕ سان، گردنیو پٮ۪ٹھ کھسنہٕ بغٲر، امہِ پتہٕ بیوٗٹھ امامس قریب، ییٖژاہ نماز ٲسٕس مقدرس اندر تیٖژاہ پٔرٕن، زٕ زٕ رکٲژ نماز ادا کران کران۔ کیازِ خطبہٕ برونٛٹھ چھِ زٕ زٕ رکٲژ ثٲبت، ییٖتاہ أکِس مسلمانس ممکن گژھِ تہٕ تیوٗتاہ۔ امہِ پتہٕ ییٚلہِ امام صٲب خطبہٕ ہیٚرِ پٮ۪ٹھ گوٚو پنٕنۍ تشریف انان، ییٚلہِ تٔمۍ سلام کٔر، مؤذن ییٚلہِ اذان دِیہِ، امہِ پتہٕ اگر کانٛہہ یی، تٔمِس چھِ ہلکہٕ زٕ رکٲژ نماز ادا کرنہِ۔ یُس صاحب ییٚتھٮ۪نس جاے آسہِ لبان، سُہ صاحب چھُ تٔتھی تشریف تھاوان۔ بڑٕ ادبہٕ سان چھُ بیہوان، اخلاقہٕ سان چھُ بیہوان، کتھ کرنہٕ بغٲر، أکِس اکھ تکلیف واتناونہٕ بغٲر، ایٖزا دِنہٕ بغٲر۔ یُس صاحب امہِ انداز جمعہ کرِ ادا، أمۍ سٕنٛدِس نامہ اعمالس اندر چھِ أکِس أکِس قدمس بدل اکہِ اکہِ ؤری کہِ صیامُک ثواب تہٕ قیامُک ثواب۔ یُس صاحب تکلیف واتنایہِ، گردنیو پٮ۪ٹھ پکہِ، سُہ چھُ پنُن پان کران اجرٕ نِش محروم۔ تٔمۍ سٕنٛدِس اجرس چھِ گژھان کمی، تٔمۍ سُنٛد ثواب چھُ گژھان کم۔ لہذا ییٚمِس صاحبس ییٚتھٮ۪نس جگہ میلہِ، سُہ صاحب تھایہِ تٔتھی تشریف، کوآپریٹو روزِ ٹُوٲرڈس منیجمنٹ، أمِس دی اللہ تعالیٰ جمعہُک اجر و ثواب انشاءاللہ۔ اسہِ سارنٕے چھُ یہِ ایمان بحیثیت مسلمان۔ اللہ بزرگ و برتر چھُ اسہِ سارنٕے پٮ۪ٹھ سٮ۪ٹھاہ شفیق تہٕ رفیق۔ کٔرِن یتھ جماعتس پٮ۪ٹھ پننہِ رحمتُک نزول، پننہِ مغفرتُک نزول۔ یِمو یہِ عظیم جامع تعمیٖر کرنس اندر قلمے، قدمے، سخنے، درہمے چھِ معاونت کٔرمٕژ، تِمن بنٲیِن ییٚمہِ بدل جنت الفردوسس اندر جاے۔ آمین یا رب العالمین۔ یہِ رب چھُ سارنٕے بندن پٮ۪ٹھ سٮ۪ٹھاہ زیادٕ شفیق، سٮ۪ٹھاہ زیادٕ رفیق۔ مختلف آیاتن اندر، مختلف اسلوبن اندر اللہ تعالیٰ ہن یہِ کتھ واضح کٔرمٕژ۔ ییٚلہِ أسۍ سورہ بقرہٕچ 218ہِم آیتِ کریمہ چھِ پران، رب فرماوان، "واللہ رؤوف بالعباد"، بیٚیہِ چھُ تُہُنٛد اللہ بزرگ برتر، یُس پننٮ۪ن بندن پٮ۪ٹھ چھُ سٮ۪ٹھاہ زیادٕ شفیق تہٕ رفیق، یا رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ أسۍ سورہ بقرہٕچ 143ہِم آیتِ کریمہ چھِ پران، یتھ منٛز رب فرماوان، "وما كان الله ليضيع إيمانكم"، ییٚلہِ ہجرت پتہٕ 17 رٮ۪تھ یا 18 رٮ۪تھ گُزرنہٕ بعد تحویلِ قبلہ سپُد، اوٚتتھ تامتھ اوس بیت المقدسس کُن مسلمان پران نماز۔ ییٚلہِ مسلمان مدینہ منورہس اندر گوٚو 17 رٮ۪تھ بسر کران، 17 رٮ۪تھ ییٚلہِ گُزٲرۍ محمد رسول اللہ صلی اللہ علیہ وسلم ہن، یِہُنٛد دِلِ مبارک یژھان اوس، وۄنۍ گوٚژھ بیت المقدس بجایہِ کعبۃ اللہ یُن قبلہٕ مقرر کرنہٕ، یتھ ربن کوٚر پانے بیان، "قد نرى تقلب وجهك في السماء"۔ بتحقیق تُہُنٛد بار بار رویہِ مقدس، رویہِ مبارک، چشمانِ مبارک آسمانِ اعلیٰ ہس کُن تُلنہِ، یہِ چھُ زانان، یہِ چھُ وُچھان ذاتِ پاکہِ حضرت اللہ۔ یہِ تُہنٛدِ دِلِ مبارکُک مقصد چھُ، خٲہِش چھِ، عنقریب انہِ سۄ خٲہِش عملہِ اندر ربِ کائنات۔ "فلنولينك قبلة ترضاها"۔ پس پھِرِو پنُن رویہِ مبارک تٔتھۍ سایڈس کُن، یتھ کُن تُہۍ یژھان چھِو یا رسول اللہ صلی اللہ علیہ وسلم۔ اللہ بزرگ برتر فرمان، یِمن تازٕ اوس ایمان اننہٕ گوٚمُت، یِم تازٕ ٲسۍ مشرف بہ اسلام سپدمٕتۍ، تِہنٛدٮ۪ن دِلن اندر گوٚو اکھ سوال پٲدٕ، تِہنٛدٮ۪ن ذہنن اندر گوٚو اکھ سوال پٲدٕ، یِم ٲسۍ وُنیُک تام نماز پرِ بیت المقدسس کُن، کیٛاہ تِم نمازٕ چھا قبوٗلٕے کِنہٕ تِم گٔے نامنظوٗر؟ رب دِوان اتھ سوالس جواب، "وما كان الله ليضيع إيمانكم"۔ بیٚیہِ چھُنہٕ تُہُنٛد رب یُس پننٮ۪ن بندن ہُنٛد ایمان چھُ ضایع کران یا رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، نمازِ ووٚن ایمان ذاتِ پاکہِ حضرت اللہ۔ اوے چھُ یتھ منہجس اندر یہِ اصوٗل، ایمانس اندر چھِ عمل شٲمِل۔ مسلمانو، عملہِ بغٲر چھُنہٕ ایمان مکمل۔ رب فرماوان، رب چھُنہٕ پننٮ۪ن بندن ہُنٛد ایمان ضایع کرن وول یا رسول اللہ صلی اللہ علیہ وسلم۔ ایمان دٔپِتھ گوٚو نماز۔ رب چھُ سۭتۍ فرماوان، "إن الله كان بالناس لرؤوف رحيم"۔ بے شک چھُ تُہُنٛد پروردگار یُس پننٮ۪ن بندن پٮ۪ٹھ سٮ۪ٹھاہ زیادٕ شفیق تہٕ رفیق یا رسول اللہ صلی اللہ علیہ وسلم۔ سورہ نحلس اندر ستِم آیت کریمہ، "إن ربكم لرؤوف رحيم"۔ بے شک چھُ تُہُنٛد پالن ہار، تُہُنٛد رب یُس پننٮ۪ن بندن پٮ۪ٹھ سٮ۪ٹھاہ زیادٕ شفیق تہٕ رفیق۔ مثال دِژ حدیث مبارکس اندر تہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بخاری شریفُک حدیث مبارک 5999، مسلم شریفُک 2754 حدیث نمبر، ییٚمیُک راوی چھُ عمر ابن الخطاب رضی اللہ تعالیٰ عنہ۔ فرماوان، دۄہا بنیو واریاہ غٲر آیہِ قٲد کرنہٕ، یِمن قیدین اندر ٲس اکھ قٲدۍ مستورات۔ واریاہ آیہِ غٲر، یِم اسلامس خلاف، یِم مسلمانن خلاف ٲسۍ آمٕتۍ لڑنہٕ خٲطرٕ۔ یِمن منٛز ٲس اکھ خاتوٗن اکھ، یہِ تہِ کٔر گرفتار مسلمانو۔ یِم سٲری قٲدۍ آیہِ واتناونہٕ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ خاتوٗن تہِ آیہِ واتناونہٕ خدمت اقدسس اندر، مگر یہِ خاتوٗن یۄس مسلمانن خلاف ٲس لڑنہِ آمٕژ، أمِس اوس پنُن بچہٕ روٗدمُت گرے۔ یہِ ٲس تیٖژاہ عجلتس منٛز درٛامٕژ، أمِس اوس دۄد چٮ۪وُن بچہٕ روٗدمُت گرے۔ ییٚلہِ یہِ مسلمانن ہٕنٛدِس خدمتس اندر وٲژ، إذا وجدت صبيا في السبي أخذته فألصقته ببطنها وأرضعته۔ مُسلمانو منٛز ییٚمِس تہِ ٲس بچہِ وٕچھان، یہِ ٲس تٔمِس بچہِ نِوان تھپہِ، امہِ پتہٕ ٲس تٔمِس بچس لاگان پننہِ دۄد چاوناونہٕ چِس جایہِ، امہِ پتہٕ ٲسٕس دۄد یژھان چاوناوُن۔ یہِ منظر چھِ وٕچھان پننیو چشمانِ مقدسو محمد رسول اللہ صلی اللہ علیہ وسلم۔ راوی کرن بیان، عمر رضی اللہ تعالیٰ عنہ، فقال لنا النبي صلى الله عليه وسلم، اسہِ کُن گٔے مخاطب تہٕ اسہِ پوٚر واز جناب نبی برحق صلی اللہ علیہ وسلم ہن، أترون هذه طارحة ولدها في النار؟ ؤنِو سا مُسلمانو، کیٛاہ اگر أمِس خاتوٗنہِ ہُنٛد بچہِ انہون، پتہٕ ترٛاوہون سُہ نارس اندر، تۄہہِ چھا باسان یہِ خاتوٗن کرِ یہِ منظر برداشت؟ یہِ ہیٚکیٛاہ پننِس بچس نارس منٛز ترٛٲوِتھ؟ یہِ چھا مُمکِن؟ صحابو دیُت جواب، یا رسول اللہ صلی اللہ علیہ وسلم، قلنا لا وهي تقدر على أن لا تطرحه۔ ییٚمِس اگر طاقت آسہِ، یہِ کرِ نہٕ کُنہِ تہِ صوٗرتس اندر پننِس بچس نارس منٛز ترٛاونُک کردار پیش، بلکہِ بچایہِ یہِ پننِس بچس امہِ نارٕ نِش، امہِ تکلیف نِش، امہِ مصیبت نِش۔ اچھا، یہِ چھُو تُہۍ جواب دِوان رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس سوالس۔ پیغمبر کریم صلی اللہ علیہ وسلم ہو ییٚلہِ یہِ بوٗز، رسول اللہ صلی اللہ علیہ وسلم فرمو پننٮ۪ن صحابن، الله أرحم بعباده من هذه بولدها۔ یوٗتاہ أمِس بچہِ سُنٛد محبت چھُ أمِس ماجہِ، امہِ کھۄتہٕ حد درجہِ محبت چھُ پننٮ۪ن بندن سۭتۍ ذاتِ پاکہِ حضرت اللہ۔ سٮ۪ٹھاہ زیادٕ شفیق، سٮ۪ٹھاہ زیادٕ رفیق، سٮ۪ٹھاہ زیادٕ محبت کران پننٮ۪ن بندن سۭتۍ حضرت اللہ جل جلالہ جل شانہ۔ ییٚلہِ یہِ چھُ، تیٚلہِ چھِ زٕ سوال گژھان کھڑا، یُس نچوڑ چھُ ییٚمہِ خطبُک۔ تیٚلہِ چھِ زٕ سوال گژھان کھڑا۔ ییٚلہِ اللہ بزرگ برتر پننٮ۪ن بندن سۭتۍ چھُ یوٗتاہ زیادٕ شفیق تہٕ رفیق، تیٚلہِ چھِ زٕ سوال چٲنِس تہٕ میٲنِس دٮ۪ماغس اندر یِوان۔ گۄڈٕنیُک سوال چھُ یِوان، اما أمِس بندس کیازِ چھِ بعضے مصیبت یِوان، مشکلات یِوان، مسائل گھیراو کران؟ یہِ کیازِ چھُ منٛزٕ عتاب و عذابُک شکار گژھان؟ نمبر 1۔ نمبر 2 سوال، اما ییٚلہِ یوٗتاہ مہربان چھُ پننٮ۪ن بندن پٮ۪ٹھ پروردگار، تیٚلہِ کیازِ چھُ بندٕ ژلان پننِس رۄبس نِش؟ تیٚلہِ کیازِ چھُ یہِ نافرمٲنی کران؟ تیٚلہِ کیازِ چھُ یہِ وایلیشن کران؟ تیٚلہِ کیازِ چھُ یہِ بغاوت کران؟ تیٚلہِ کیازِ چھُ یہِ سرکشی کران؟ تیٚلہِ کیازِ چھُ یہِ ڈیویٹ گژھان؟ تیٚلہِ کیازِ چھُ یہِ ڈیٹریک گژھان؟ تیٚلہِ کیازِ چھُ یہِ اللہ تعالیٰ سُنٛد نافرمٲنی ہُنٛد کردار ہاوان؟ یِم زٕ سوال چھِ چٲنِس تہٕ میٲنِس ذہنس اندر کھڑا گژھان۔ یُس یہِ دوٚیِم سوال چھُ، بندٕ کیازِ چھُ دوٗران پننِس رۄبس نِش؟ یہِ کیازِ چھُ ژلان پننِس رۄبس نِش؟ اکھ گوٚو مسجد منٛز چھِ أسۍ یِوان، اکھ گوٚو تبلیغ چھِ أسۍ بوزان، اکھ گوٚو پننِس بچس چھِ أسۍ مُسلمان ناو تھاوان، اکھ گوٚو پننِس بچس چھِ أسۍ تہنیٖک کران، اکھ گوٚو پننِس بچس چھِ أسۍ ختنہٕ کران، اکھ گوٚو پننِس بچس چھِ أسۍ عقیقہ کران، اکھ گوٚو کہِ بہٕ چھُس گوٲہی دِوان، there is no God, only Almighty Allah۔ کٕہٕنۍ چھُنہٕ معبوٗدِ برحق سوائے ذاتِ پاکِ حضرت اللہ۔ اکھ گوٚو بہٕ چھُس گوٲہی دِوان، لا معبود بحق الا اللہ، کٕہٕنۍ چھُنہٕ معبوٗدِ برحق سوائے ذاتِ پاکِ حضرت اللہ۔ مگر امہِ باوجوٗد چھِ أسۍ امام ٲسِتھ، تاجر ٲسِتھ، زمیٖندار ٲسِتھ، مقتدی ٲسِتھ، جوان ٲسِتھ، بُزرگ ٲسِتھ، موج ٲسِتھ، کوٗر ٲسِتھ، آفیسر ٲسِتھ، امہِ باوجوٗد چھِ أسۍ بعضے پنُن پان دِوان نافرمٲنی منٛز پیش کٔرِتھ۔ وجہ کیٛاہ؟ سوالس دِوان پانہٕ رۄب جواب۔ اتھ چھِ زٕ وجہ۔ رۄبس نِش دوٗرنُک چھِ زٕ وجہ یِمن آیاتِ بیناتن اندر، یِم تۄہہِ بار بار آسنو بوٗزمٕتۍ، بہٕ پاو یاد۔ یا ایھا الانسان ما غرک بربک، اے انسان، کٔمۍ دیُتُے ژےٚ دھوکہٕ؟ اے انسان، کٔمۍ دیُتُے ژےٚ فریب؟ ژٕ چھُکھ ژلان یِتھِس شفیق پروردگارس نِش، یِتھِس کریم پروردگارس نِش۔ پتہٕ چھُ رب ونان، الذی خلقک فسواک فعدلک۔ ہے، یِم ژٕ کتھٕ چھُکھ وٕنکیٚس کران، یُس ژٕ تبلیغ چھُکھ وٕنکیٚس دِوان، یُس ژٕ وٕچھنُک طاقت چھُکھ وٕنکیٚس تھاوان، بوزنُک طاقت چھُکھ وٕنکیٚس تھاوان، پکنُک طاقت چھُکھ وٕنکیٚس تھاوان، زیننُک طاقت چھُکھ وٕنکیٚس تھاوان، یہِ کٔمۍ کوٚرُے یہِ وجوٗد عطا؟ الذی خلقک۔ یہِ چھُ یِہوٚے ذاتِ اقدس، ییٚمۍ ژٕ تہٕ بہٕ پٲدٕ کٔرۍ حقیٖر آبہٕ قطرس۔ ماجہِ ہٕنٛدِس رحمس اندر تھٲیِن 7 رٮ۪تن، 8 رٮ۪تن، 9 رٮ۪تن، اتہِ تہِ للنٲیِن، اتہِ تہِ تھووُن سانہِ خٲطرٕ بہتریٖن انتظام، اتہِ تہِ تھووُن سانہِ خٲطرٕ بہتریٖن غذا۔ مسلمانو، رب فرماوان، یہِ وجوٗد کوٚرُے ژےٚ مےٚ عطا۔ امہِ پتہٕ شوٗرُکھ، ٹھیٖک ٹھاک بنووُکھ مےٚ۔ ژےٚ شوٗبہنی زٕ زنٛگہٕ، ژےٚ شوٗبہنی زٕ أچھ، ژےٚ شوٗبہنی زٕ کن، ژےٚ شوٗبہی قوت رفتار، ژےٚ شوٗبہی قوت سماعت، ژےٚ شوٗبہی قوت بصارت، ژےٚ شوٗبہی قوت ادراک۔ یہِ سورُے کوٚرُے عطا رب کائناتن۔ فعدلک۔ ژٕ بنیونکھ اعتدالس اندر۔ ییٚتھس بیٚیِس جایہِ ووٚنُن، لقد خلقنا الانسان فی احسن تقویم۔ بہتریٖن شکل و شمٲیل کوٚرمے عطا، بہتریٖن باڈی سٹرکچر کوٚرمے عطا۔ یتھ نا مولوی صٲبن تہِ ووٚن، دوٚپُن، تٔمی پیدا کوٚرُس یامت، کوٚرُن سیوٚد میون قد و قامت۔ تٔمی رۄچھنس بہٕ از تامت، بہٕ چھُس تس انتظارس منٛز۔ تٔمی پیدا کوٚرُس یامت، کوٚرُن سیوٚد میون قد و قامت۔ تٔمی رۄچھنس بہٕ از تامت، بہٕ چھُس تس انتظارس منٛز۔ پٲدٕ یوت کوٚرنسا؟ تٔمی کھیووُس، تٔمی چووُس، تٔمی برائے حق تھووُس، تٔمی لوٗکن ندا دیووُس، بہٕ چھُس تس انتظارس منٛز۔ از چھِ أسۍ جمعہ کِس موقعس پٮ۪ٹھ جمع، چھِنا؟ کیٛاہ ونان مولوی صٲب؟ دپان، دلس چھم فرحت و شادی، سُہ بخشم پوٗرٕ آزٲدی، بلن سٲری مےٚ از دٲدی، بہٕ چھُس تس انتظارس منٛز۔ بلن سٲری مےٚ از دٲدی، بہٕ چھُس تس انتظارس منٛز۔ رۄبا، یِم ہسپتالن منٛز بیمار تِمن شفا، یِم گرن منٛز بیمار تِمن شفا، یِم یتھ مجلس منٛز بیمار تِمن شفا، یِم مرد بیمار تِمن شفا، یِم زنہِ بیمار تِمن شفا، یِم جوان بیمار تِمن شفا، یِم لۄکٕٹۍ بیمار تِمن شفا، سانٮ۪ن روحٲنی بیمارٮ۪ن کر شفا، سانٮ۪ن جسمٲنی بیمارٮ۪ن کر شفا۔ آمین یا رب العالمین۔ مگر روح کِتھ پٲٹھۍ گژھِ تازٕ؟ پٔتِم کتھ انورٕنۍ بوٗزِو، کُنِس کُن منتظر روٗزِو۔ مہ دوٗرِو، مہ ژٔلِو، مہ منٛگِو بیٚیِس، مہ تھٲیِو بیٚیہِ سٕنٛز وۄمید، مہ تھٲیِو بیٚیہِ سٕنٛز آش، مہ کٔرِہُن بیٚیہِ کانٛہہ رۄبس مُقابل کھڑا۔ پٔتِم کتھ انورٕنۍ بوٗزِو، کُنِس کُن منتظر روٗزِو، دروٗدا بر نبی سوٗزِو، بہٕ چھُس تس انتظارس منٛز۔ دروٗدا بر نبی سوٗزِو، بہٕ چھُس تس انتظارس منٛز۔ الذي خلقك فسواك فعدلك في أي صورة ما شاء ركبك۔ یتھ شکلہِ منٛز یوٚژھنکھ، تتھ شکلہِ منٛز کوٚرنکھ پٲدٕ۔ بعضے ماجہِ ہٕنٛز شکلہِ، بعضے مٲلۍ سٕنٛز شکلہِ، بعضے پِترٕ سٕنٛز شکلہِ، بعضے مامہٕ سٕنٛز شکلہِ۔ رۄب فرماوان، یہِ ژےٚ وٕنکیٚنس سٹیبلٹی چھے، یُس ژٕ وٕنکیٚنس سٹینڈ وِد اون چھُکھ، یُس ژٕ وٕنکیٚنس پننِس پانس اندر پٹنشل چھُکھ لبان، صلاحیت چھُکھ لبان، قوت چھُکھ لبان، طاقت چھُکھ لبان، یہ کوئی اور دینے والا نہیں ہے، یہ کسی اور کی کاریگری نہیں ہے، یہ صرف اللہ بزرگ برتر کا کمال ہے، جمال ہے، قدرت ہے، اس کے پیچھے کارفرما۔ کوئی اور کے اندر یہ طاقت نہیں ہے کہ سُہ دی کٲنٛسہِ بے اولادس اولاد۔ پروردگارا، از کر تمام بے اولادن اولاد عطا۔ یِمن اولادِ نرینہُک طمع تِمن کر عطا، یِمن کورِ ہُنٛد طمع تِمن کر عطا۔ اسہِ چھِ سوٗزمٕتۍ تِم بناوُکھ نیک تہٕ پرہیزگار۔ یتھ جماعتس منٛز یس یہِ حاجت تس تہِ روا۔ یہِ گام کرُن عبدالآباد، یہِ علاقہٕ کرُن عبدالآباد، یہِ بستی کرُن عبدالآباد، یور یِنہٕ والٮ۪ن ہٕنٛدۍ خانہٕ کر آباد، تمام امت مسلمہ کرُن آباد۔ پروردگارا، اسہِ سارنٕے ہٕنٛدۍ ہموم تہٕ غموم کر دوٗر، سٲنۍ پریشٲنی کر دوٗر۔ آمین یا رب العالمین۔ الذي خلقك فسواك فعدلك في أي صورة ما شاء ركبك۔ یتھ شکلہِ منٛز یوٚژھنکھ، تتھ شکلہِ منٛز کوٚرنکھ پٲدٕ، بہتریٖن باڈی سٹرکچر کوٚرُن عطا۔ مگر کلا، یہاں پہ جو کلا ہے، علماء کہتے ہیں یہ کلا ہے حق کے معنی میں، یہ سچ ہے کہ یہ جو انسان اللہ سے بھاگتا ہے، باغی بن جاتا ہے، سرکش بن جاتا ہے، اس کے پیچھے یہی بنیادی وجہ کارفرما ہے۔ كلا بل تكذبون بالدين۔ یہِ بڑ وجہ۔ ژےٚ چھُے نہٕ آخرت کِس دۄہس پٮ۪ٹھ ایمانٕے، یقینٕے۔ اس جوانی کے بارے میں اللہ کے ہاں آپ سے اور مجھ سے سوال کیا جائے گا۔ یہ جو زندگی میں نے آپ کو عطا کی، اس زندگی میں آپ کیا کر کے آئے؟ اعمال صالحات چھا؟ صحیح العقیدہ چھا مسلمان؟ اعمال صالحات چھا؟ اخلاق چھا؟ عظمت کردار چھا؟ شرمداری چھا؟ امانت داری چھا؟ أکِس اکھ سُنٛد عزت و وقار بحال چھا؟ أسۍ ما چھِ أکِس اکھ سٕنٛدِس عزتس تخت و تاراج کران؟ أسۍ ما چھِ فیس بُکس پٮ۪ٹھ تِم کمنٹس لیکھان ییٚمہِ سۭتۍ خدشہٕ چھُ مسلمان گژھِ نہٕ پانہٕ ؤنۍ دست و گریبان گژھٕنۍ؟ بند کرو یہ سلسلہ۔ جمعہ میں لائیو اٹھانا کسی کے لیے شرعی طور پر اجازت نہیں ہے۔ جمعہ کے روز صرف جمعہ کی طرف اپنی توجہ مبذول کرنا لازمی اور ضروری ہے۔ جب جمعہ کے روز ایسے بیٹھنا منع ہے، جمعہ دۄہ یُس کوٹھ ہیوٚر کُن تھٲیِتھ بیٚہہِ، ایسا بیٹھنا منع ہے، ایسا بیٹھنا منع ہے۔ ییٚلہِ جمعہ دۄہ بیٚیِس اشارٕ کرُن منع، کہ شریعت میں یہ اجازت ہے، آپ ایسے فون اٹھا کے مولوی صاحب کا خطبہ لائیو کرو گے۔ کس شریعت میں، کس دین میں، کس حدیث میں، کس آیت میں اس کی اجازت ہے؟ کسی بھی آیت میں اس کی اجازت نہیں ہے۔ اس ریاکاری سے بچنے کی کوشش کیجیے۔ ابھی نماز سے جب ہم فارغ ہوں گے، لوگ آئیں گے، فوٹو اٹھانے کی کوشش کریں گے۔ غلط ہے۔ بہت کچھ کیا ہم نے ابھی تک، بہت فوٹو اٹھائے ہم نے ابھی تک۔ آج کے بعد ان چیزوں پہ کسی کے لیے کمپرومائز نہیں ہوگا۔ سب لوگوں سے ادباً گزارش ہے، یہ سلسلہ بند کرو۔ شرعی طور پر اس کی سخت ممانعت ہے، اس کے نتائج صحیح نہیں ہے۔ یِم چیٖز چھِنہٕ چانہِ تہٕ میانہِ خٲطرٕ، چانہِ تہٕ میانہِ صحتہٕ خٲطرٕ صحیح کینٛہہ۔ محبت صحیح ہے، محبت حق ہے۔ ہم پوری امت کے مرہون منت ہے۔ تمام وادی کشمیر کٮ۪ن بلا لحاظ مسلک و جماعت، تمام مسلمانن ہٕنٛدۍ مرہون منت۔ یِم نیاز ٲسۍ سوزان مسجد شریفس جمعہ دۄہ، دعا ٲسۍ کران، اے اللہ، یِم طالب علم کرُکھ آزاد۔ ہم کچھ نہیں یہاں سے ان کو دینے کی سکت نہیں رکھتے ہیں، صلاحیت نہیں رکھتے ہیں، لیکن ایک صلاحیت ہمیں اللہ نے ودیعت کی ہے، وہ یہ ہے کہ ہم ان کے لیے دعا گو ہے۔ اللہ کٔرنو ہمو تہٕ غمو نِش آزاد، پریشانیو نِش آزاد۔ رب العالمین کٔرنو سکوٗنس اندر جاے، اطمینانس اندر جاے۔ اولادن ہُنٛد ہٲونو بہار، باغن ہُنٛد ہٲونو بہار، زراعتُک ہٲونو بہار، تجارتُک ہٲونو بہار۔ بٮ۪مارٮ۪ن کٔرنو شفایہِ کاملہ، شفایہِ عاجلہ۔ میانیو عزیزو، میانیو شفیقو، رب فرمان، یتھ زندگی اندر کیٛاہ کمٲیِتھ چھِو تُہۍ آمٕتۍ، یُتھ پگاہ سُرخرو گژھو در دربارِ حضرت اللہ۔ زندگی مختصر ہے، زندگی قلیل ہے، بہت گئی تھوڑی رہی، اب کچھ دن باقی ہے، نہ جانے کتنے دن ہوں گے۔ اب ہم نے فوٹو شوٹو بہت اٹھائے، اب ہمیں کچھ سیکھنے کی ضرورت ہے، کچھ کرنے کی ضرورت ہے، کچھ پڑھنے کی ضرورت ہے اور کچھ لوگوں تک اچھائی پہنچانے کی ضرورت ہے۔ میانیو عزیزو، میانیو شفیقو، الذي خلقك فسواك فعدلك في أي صورة ما شاء ركبك، كلا بل تكذبون بالدين۔ یہِ چھُ اکھ وجہ أسۍ کیازِ چھِ اللہ تعالیٰ ہس نِش دوٗرن۔ اللہ تعالیٰ ہس نِش اسہِ چھُنہٕ یقیٖن کینٛہہ۔ فإذا جاءت الصاخة يوم يفر المرء من أخيه وأمه وأبيه وصاحبته وبنيه لكل امرئ منهم يومئذ شأن يغنيه۔ جب کھڑکھڑانے والی وہ گھڑی آئے گی، ییٚلہِ کنن زڑ پیٚیہِ، ییٚلہِ کن بہراپنس منٛز گژھن، ییٚمہِ ساتہٕ نہٕ انسان کِہِنۍ تہِ صلٲحیت آسہِ تھاوان، ییٚلہِ سُہ وقت ییہِ، یوم یفر المرء من اخیہ، ییٚلہِ ژلہِ بوے بٲیِس نِش، و امہ و ابیہ، ییٚلہِ ماجہِ نِش ژلہِ، ییٚلہِ مٲلِس نِش ژلہِ، و صاحبتہ و بنیہ، ییٚلہِ گرٕ واجنہِ نِش ژلہِ، ییٚلہِ پننٮ۪ن اولادن نِش ژلہِ، لکل امرئ منہم یومئذ شأن یغنیہ۔ ییٚمہِ دۄہ پرٛٮ۪تھ کٲنٛسہِ پنٕنۍ پنٕنۍ فکر آسہِ دامنگیٖر، نہ یی مولوی مقتدیس بکار، نہ یی مقتدی مولویس بکار۔ یپٲرۍ چھُ شیخ نور الدین، سٲری پٔرِو رحمت اللہ، یپٲرۍ چھُ کم سفر توٚت تام۔ ییٚتہِ تِم وٕنکیٚنس نظرِ چھِ اسہِ یِوان، اگرچہِ سُہ سٲنسٕے ضلعس اندر چھُ تولد سپُدمُت، تمہِ ساتہٕ اوس اسلام آباد تہٕ کۄلگوم کُنُے، وٕنکیٚس چھُ کُلگام الگ، مگر بڈگٲمِس چھُ یہِ شرف، ییٚتہِ چھُ تٔمۍ پناہ نِمُت، یُس کشتواڑ پٮ۪ٹھ تٔمۍ سُنٛد خاندان چھُ آمُت۔ اور اسلام آبادس اندر چھِ أمۍ سٕنٛز ولادت سپٕزمٕژ۔ امہِ پتہٕ چھُ آمُت بڈگامس اندر، بڈگامس اندر چھِ أمۍ عبادت تہٕ ریاضت کٔرمٕژ۔ وٕنکیٚنس چھِ لوٗکھ ژرارس امہِ موٗجوٗب زانان، اتہِ ہسا چھِ یہِ بُزرگ تریٖن شخصیت، أمۍ چھُ اُکُن سون ظۄن کوٚرمُت مبذول، سون توجہ کوٚرمُت مبذول۔ پانو کیٛاہ کرکھ روزِ محشرس، پانو کیٛاہ کرکھ روزِ محشرس، خاصن تہٕ عامن آسہِ تلواس، مول پلزِن گوٚبرن تتھ گرس، نبی تہٕ مرسل تتہِ کھٮ۪ن تراس۔ مسلمانو، ژےٚ تہٕ مےٚ چھُ شیخ نور الدین اُکُن توجہ مبذول کران۔ گۄڈٕنیُک وجہ، أسۍ کیازِ چھِ دوٗرن پننِس رۄبس نِش؟ اسہِ چھُنہٕ آخرتس پٮ۪ٹھ یقیٖن کینٛہہ۔ اسہِ پزِ پننِس رۄبس سۭتۍ، ماہِ ربیع الاولُک پیغام چھُ یِہوٚے۔ رسول اللہ صلی اللہ علیہ وسلمو فرموو، بہٕ آس امے خٲطرٕ مبعوث کرنہٕ۔ ییٚلہِ تُہۍ مسلم شریفُک حدیث مبارک پٔرِو، صحیح مسلمُک، عمرو ابن عبسہ، سٲری پٔرِو رضی اللہ تعالیٰ، فرماوان، ییٚلہِ مےٚ بوٗز، وُنہِ ٲسۍ ابتدٲیی ایام بعثت مبارکہٕکۍ، وُنہِ ٲسۍ ابتدٲیی ایام رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ نبوتٕکۍ، ییٚلہِ مےٚ بوٗز أکۍ صاحبن چھُ دعویٰ نبوت کوٚرمُت، بہٕ گوس سوارِ پٮ۪ٹھ سوار، بہٕ ووتُس مکۃ المکرمہ، مےٚ کوٚر زانویہِ تلمذ تہ، مےٚ کوٚر زانویہِ ادب تہ، مےٚ کوٚر عرض، تُہۍ کم حض چھِو؟ محمد صلی اللہ علیہ وسلم ہس ونان عمرو ابن عبسہ، من انت؟ تُہۍ کم چھِو؟ انا نبی، بہٕ چھُس نبی آخر الزمان صلی اللہ علیہ وسلم۔ قلت وما نبی؟ مےٚ کوٚر عرض، نبی کُس گوٚو؟ صلی اللہ علیہ۔ نبی کٔمِس چھِ ونان؟ مےٚ تٔرِو فکرِ، تۄہے ووٚنوٕ بہٕ چھُس نبی۔ نبی کیٛاہ گوٚو؟ نبی کُس گوٚو؟ صلی اللہ علیہ وسلم۔ مےٚ ووٚنمس، نبی گوٚو ییٚمِس منتخب کرن، ییٚمِس سوزن ذاتِ پاکہِ حضرت اللہ۔ یہِ چھُ آسان من جانب اللہ۔ یہِ چھُنہٕ پانہٕ کران نبوتُک اعلان، أمِس چھُ رۄب یہِ دستار بندی کران، أمِس چھُ رۄب یہِ عظمت دِوان۔ یتھ عبداللہ ابن مسعودن فرمو رضی اللہ تعالیٰ عنہ، ان اللہ نظر فی قلوب العباد۔ اللہ تعالیٰ ہن ترٛوو تمام انسانن ہٕنٛدٮ۪ن دِلن کُن نظرا، فوجد افضل قلب من قلوب العباد قلب محمد صلی اللہ علیہ۔ تمام دلن کُن نظر تراونہٕ پتہٕ ییٚمۍ سُنٛد دِلہِ مبارک ساروی کھۄتہٕ افضل لوٚب، ساروی کھۄتہٕ خیر لوٚب، ساروی کھۄتہٕ بہتر لوٚب رۄبِ کائناتن، سُہ اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ فابتعثه برسالته۔ امہِ پتہٕ کوٚر پننہِ رسالتہٕ خٲطرٕ مبعوث رۄبِ کائناتن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ عمرو ابن عبسہ چھُ عرض کران، مےٚ توٚر وۄنۍ نبی تہِ فکرِ صلی اللہ علیہ وسلم، نبی کٔمِس چھِ ونان، مگر تُہۍ کیٛاہ ہٮ۪تھ آیوٕ دُنیاہس کُن؟ جشن، جلوس، جذبات، اچھلتے ہوئے، کودتے ہوئے اپنے آپ کو پیش کرنا۔ سچ ہے کہ یہِ چھُ مومنن پٮ۪ٹھ ساروی کھۄتہٕ عظیم منت۔ سانہِ خٲطرٕ آو مبعوث فرماونہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر پیغام چھُ کیٛاہ؟ شاید گوٚو اَسہِ وٕنیُک تام 750 ؤرین کٔشیٖرِ منٛز یہِ سمجھنس منٛز واریاہ کوتٲہی تہٕ کمزوری۔ ییٚمہِ ساتہٕ أسۍ معراج تہِ چھِ بیان کران، أسۍ چھِ سفرنامہ معراج کران بیان۔ کِتھ پٲٹھۍ کھٔتۍ براقس، وتہِ کیٛاہ کیٛاہ وٕچھُکھ۔ اَسہِ کوٚر سفرنامہ معراج بیان۔ ہم اس کے منافی نہیں ہیں۔ سفرنامس منٛز تہِ چھِ مسلمانن ہٕنٛدِ خٲطرٕ نصیحت، عبرت۔ مگر اصل چھُ معراجُک تہِ پیغام وٕچھُن، یُس پیغام 14 نکاتی پروگرامن اندر چھُ، سورہ بنی اسرائیل کہِ حوالہٕ، یتھ منٛز گۄڈنیُک نقطہٕ چھُ، وَقَضَىٰ رَبُّكَ أَلَّا تَعْبُدُوا إِلَّا إِيَّاهُ وَبِالْوَالِدَيْنِ إِحْسَانًا إِمَّا يَبْلُغَنَّ عِندَكَ الْكِبَرَ أَحَدُهُمَا أَوْ كِلَاهُمَا فَلَا تَقُل لَّهُمَا أُفٍّ وَلَا تَنْهَرْهُمَا وَقُل لَّهُمَا قَوْلًا كَرِيمًا۔ اگر اسہِ 750 ؤرین پننٮ۪ن بچن آسہِ ہے پیغامِ معراج فکرِ تورمُت، تیٚلہِ آسہِ ہے نہٕ آز بچہِ تہٕ بچی پننٮ۪ن والدینن ہُنٛد نافرمان کینٛہہ۔ ربیع الاول، یتھ اندر سانہِ دِلُک قرار، سانٮ۪ن چشمن ہُنٛد شہجار محمد رسول اللہ صلی اللہ علیہ وسلم سپٕدۍ ولادت با سعادت لبن۔ پزے چھِ یہِ سانہِ خٲطرٕ منت تہٕ احسان، مگر ہٮ۪تھ کیٛاہ آیوٕ تُہۍ؟ وفادار کُس چھُ تُہُنٛد؟ وفا شعار کُس چھُ تُہُنٛد؟ تابعدار کُس چھُ تُہُنٛد؟ متابعت کرن وول کُس چھُ تُہُنٛد؟ کٔمِس ؤنِو تُہۍ پگاہ، آ، یہِ چھُ میون اُمتی، أمِس دِ پننہِ دستہِ مبارکہٕ حوضِ کوثرس پٮ۪ٹھ تریش، محمد رسول اللہ صلی اللہ علیہ وسلم۔ ادباً مسلمانوں سے گزارش ہے، احتراماً مسلمانوں سے گزارش ہے، کہیں ہم وہ تو نہیں ہے، کہیں ہم ایسے تو نہیں بنے ہیں، یِمن متعلق صحیح مسلمس اندر چھُ واضح۔ کیٛاہ چھُ واضح؟ فرمووُکھ ہے، حوضِ کوثرس پٮ۪ٹھ چھُ انتظار کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ؟ حوضِ کوثرٕچ تریش پِلنٲیوٕ پننہِ دستِ مقدس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ پروردگار، یتھ جماعتس کر یہِ شرف عطا۔ حوضِ کوثر مالکن کوٚرنَے عطا، اسہِ سارنٕے سۄے تریش چاون نا نبی۔ مولوی صٲب، ییٚلہِ دِیَکھ اذنِ شفاعت ذوالجلال۔ رۄبا دعا، ییٚلہِ دِیَکھ اذنِ شفاعت ذوالجلال۔ رۄبا سارنٕے تیٚلہِ یاد تھاوَن نا نبی صلی اللہ علیہ وسلم۔ گُزرے اکھ جماعت، یِمن پرٛزنایہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ پروردگار یتھ سٲرسٕے جماعتس، سانٮ۪ن والدینن سان، احباب و اقاربن سان، اولادن سان، یارن دوستن سان، اسہِ کٔرزِ حوضِ کوثرٕچ تریش نصیب۔ آمین یا رب العالمین۔ پرٛزنایہِ اتھ جماعتس، تریش ہیٚیکھ پِلناوُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر ثم یحال بینی و بینہم، مسلمانو، فرماوان تِمن تہٕ مےٚ درمیان یی ٹھوٚر حٲیِل کرنہٕ، پردٕ حٲیِل کرنہٕ، حالانکہ بہٕ ونہٕ یورٕ انہم منی، یِم چھِ میٲنۍ اُمتی۔ یِمن چھُ دُنیاہس منٛزٕے فرمومُت رسول اللہ صلی اللہ علیہ وسلم، انی فرطکم علی الحوض، بہٕ چھُسو ایڈوانسس اندر حوض کوثرس پٮ۪ٹھ انتظارس۔ ؤلِو تۄہہِ پِلنایہِ پننہِ دستِ مقدس تریش محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر یِمن کیازِ کوٚروٕ تۄہہِ پردٕ حٲیِل؟ یِمن کیازِ چھنہٕ سانہِ دستِ مبارکہٕ تریش نصیب؟ وننہِ، انک لا تدری ما احدثوا بعدک۔ تۄہہِ نہ حض چھُ معلوم، ییٚلہِ تُہۍ ییٚمہِ دُنیا درٛایوٕ، یِمو کیٛاہ کیٛاہ کوٚر تُہنٛدِس دیٖنس سۭتۍ، محبت کِس ناوس پٮ۪ٹھ، اطاعت کِس ناوس پٮ۪ٹھ، جذبہٕ کِس ناوس پٮ۪ٹھ، یِمو کیٛاہ کیٛاہ کوٚر؟ یِمو بدلٲو تمِچ اصل شکل، اصل صورت، یِمن دِنہٕ اوس آمُت۔ ربیع الاولُک اصل پیغام یہِ کیٛاہ چھُ؟ تھوڑا کٔرزیو غور۔ عزیزو شفیقو، یِمو بدلوو سُہ مِشن، یِمو کوٚر نَیہِ سر تتھ اندر یِم یِم چیٖز انٹروڈیوس، یِم نہٕ پیغمبر کریم صلی اللہ علیہ وسلم ہن پسند چھِ کٔرمٕتۍ۔ یہی محبت ہے، یہی اطاعت ہے، یہی فرما برداری ہے۔ یتھ اجازت دیُت، یہِ پسند کوٚر نبی آخر الزمان صلی اللہ علیہ وسلم ہن۔ پیغمبر کریم صلی اللہ علیہ وسلم ییٚلہِ یہِ بوزِ، یِمو چھِ تمِچ شکل کٔرمٕژ تبدیل، تمِچ ہیئت کٔرمٕژ تبدیل۔ رسول اللہ صلی اللہ علیہ وسلم گژھن غضبناک تِمن مسلمانن پٮ۪ٹھ، یِمو نہٕ پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدِ پیغامُک آسہِ پاس و لحاظ۔ بس یِہوٚے چھُ نچوڑ، پیغامُک تھٲیِو پاس و لحاظ۔ اسہِ ہیٚکہِ خٲمی ٲسِتھ، أسۍ چھِ گۄناہ گار، أسۍ چھِ کمزور، أسۍ چھِ ناتوان، مگر ہیئت بدلاوو نہٕ کینٛہہ، شکل بدلاوو نہٕ کینٛہہ۔ فاروق اعظمن دپیاو، یُس أسۍ طوافس دوران گۄڈنِکٮ۪ن ترٛٮ۪ن چکرن چھِ رمل کران، رمل کران، پھیٚکۍ ہنا ہیوٚر کُن کھالان، بیٚیہِ پننٮ۪ن کھۄرن پٮ۪ٹھ زورٕ زورٕ پکان۔ یہِ اوس امہِ موٗجوٗب، مکہ کیو پھہلو، مدینُک آب و ہوا ووے نہٕ مسلمانن۔ یِم چھِ گٔمٕتۍ صحتہٕ کِنۍ کمزور، یِمن چھُنہٕ امہِ طاعوٗنن تھوٚومُت کٕہٕنۍ تہِ سکت۔ مگر ییٚلہِ یہِ انفارمیشن وٲژ رسول اللہ صلی اللہ علیہ وسلم ہس، یِمن حض چھُ باسان مدینہٕ گٔژھِتھ چھِ مسلمان گٔمٕتۍ صحتہٕ کِنۍ کمزور، لہذا ہٲیِو یِمن مکہ کٮ۪ن لُکن، دٔپِو کمزور چھُنہٕ گوٚمُت محمد رسول اللہ صلی اللہ علیہ وسلم، کمزور چھِنہٕ گٔمٕتۍ صحابہ کبار رضوان اللہ تعالیٰ علیہم۔ تُہۍ ہٲیِو، پھیٚکۍ أنِو ہیوٚر کُن، تیز تیز تُلِو گۄڈٕنِکٮ۪ن ترٛٮ۪ن چکرن پنٕنۍ قدم، تاکہ یِمن باسہِ وُنہِ تہِ چھِ ہیلدی مسلمان، وُنہِ تہِ چھِ صحت مند مسلمان۔ امہِ پتہٕ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم فوت سپٕدۍ، انتقال کوٚرُکھ، فاروق اعظم چھُ رضی اللہ تعالیٰ عنہ سونٛچان، یہِ اوس ہُمن ہاونہٕ خٲطرٕ تمہِ ساتہٕ، تِہُنٛد زعمِ باطل دوٗر کرنہٕ خٲطرٕ۔ وۄنۍ مۄکلے امِچ علت، یِم چھِ علمی نکات تۄہہِ ترن فکرِ۔ وۄنۍ مۄکلیو امیُک سبب، وۄنۍ مۄکلے امِچ علت، وۄنۍ کیٛاہ ضروٗرت چھِ؟ بانگ چھِ پران، حی علی الصلاۃ، امہِ وِزِ چھُ دٔچھُن کُن پھِران پنٕنۍ گردن بٲنۍ، حی علی الفلاح، کھووُر کُن پھِران پنٕنۍ گردن بٲنٛگۍ۔ امہِ موٗجوٗب کہِ دٔچھنہِ والٮ۪ن تام تہِ واتہِ آواز، کھوورِ والٮ۪ن تام تہِ واتہِ آواز۔ یہِ اوس نہٕ کینٛہہ مایکرو سسٹم، یہِ اوس نہٕ کینٛہہ۔ بظٲہِر مۄکلے علت تہٕ سبب۔ وۄنۍ کیٛاہ ضروٗرت چھُ دٔچھُن کُن بٲنٛگِس پنٕنۍ گردن تہٕ پنُن روے پھِرنُک، کھووُر کُن پنُن روے پھِرنُک؟ سبب مۄکلیو، علت مۄکلیو، مگر یۄس شکل بٲنٛگِس دِژ 1445 ؤری برونٛٹھ محمد رسول اللہ صلی اللہ علیہ وسلم، قیامت بپا ہوگی۔ مؤذن کو اسی طرح حی علی الصلاۃ کہنے کے وقت دائیں طرف موڑنا ہے اور حی علی الفلاح کہنے کے وقت بائیں طرف موڑنا ہے۔ اگر اس نے ایسا نہیں کیا، اذان تو ادا ہوگی لیکن سنت کی مخالفت ہوگی۔ ہو سکتا ہے اس پہ اس کو سزا ملے گی۔ ہو سکتا ہے اس پہ مؤذن کو کیا ملے گی؟ سزا ملے گی۔ علت مۄکلے، سبب مۄکلیو، رمل کرنٕچ چھنہٕ ضروٗرت کینٛہہ۔ مگر فاروق اعظمن دوٚپ رضی اللہ تعالیٰ عنہن، مےٚ چھُنہٕ جُرت، بہٕ ہٮ۪کہٕ تَمِچ شکل بدلٲیِتھ یۄس شکل طوافس دِژمٕژ چھِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ربیع الاولٕچ شکل ہیٚکہِ نہٕ ژٕ تہٕ بہٕ بدلٲیِتھ۔ ربیع الاولُک طریٖقہٕ ہیٚکہٕ نہٕ ژٕ تہٕ بہٕ بدلٲیِتھ۔ بعثت مبارکہس متعلق ہیٚکو نہٕ ژٕ تہٕ بہٕ تِم چیٖز انٹروڈیوس کٔرِتھ یِم نہٕ پسند کٔرِ پننِس حیات مقدسس اندر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تیٚلہِ کیٛاہ چھُ پیغام ربیع الاول؟ کمہِ خٲطرٕ آیوٕ تُہۍ سوزنہٕ؟ أسۍ حض کرہاو تٔتھۍ اتباع۔ یی چھُ فرموکھ، ارسلنی بصلۃ الارحام۔ گۄڈنیُک، بہٕ چھُس آمُت صلہ رحمی ہُنٛد درس دِنہٕ خٲطرٕ۔ آز چھِ رشتہٕ دٲری ژٹنہٕ یِوان، کالہٕ نکاح یِوان کرنہٕ، صُبحن رشتہٕ دٲری ژٹنہٕ یِوان۔ تٔمۍ مونُے نہٕ پیغام ربیع الاول، ییٚمۍ رشتہٕ دٲری کٔر منقطع۔ گۄڈنیُک حق۔ دوٚیِم، وکسر الاوثان، بہٕ آس صنم پرستی تہٕ بت پرستی توڑنہٕ خٲطرٕ۔ اتھ چھُنہٕ پسند کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ ترٛیٚیِم چیٖز، وَأَن يُوَحِّدَ اللَّهَ لَا يُشْرِكُ بِهِ شَيْئًا۔ بہٕ آس توحید قٲیِم کرنہٕ خٲطرٕ، توحید سمجھاونہٕ خٲطرٕ اور ربس سۭتۍ شرکوت نہ کرناونہٕ خٲطرٕ۔ اگر وُنیُک تام اوس امہِ اندازُک کردار، گفتار مسلمانس، مگر ربیع الاول چھُس دپان، تیٚلہِ مونُتھ پیغام ربیع الاول، ییٚلہِ توحید پسند کوٚرُتھ پنُن پان پیش، موحد بنیوکھ۔ سُے توحید یُس پیش کوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ میانیو عزیزو، میانیو شفیقو، گۄڈنیُک وجہ چھُ ربس نِش دوٗرنُک۔ اسہِ نسا چھِ عقیدہ آخرتس پٮ۪ٹھ یقین کینٛہہ۔ دوٚیِم چھُ، اسہِ چھُنہٕ معرفت رب، اسہِ چھُنہٕ معرفت رب۔ اگر اسہِ رب فکرِ آسہِ ہا توٚرمُت، تیٚلہِ دوٗرہو نہٕ أسۍ ذات ذوالجلال حضرت اللہ۔ یہِ گوٚو گۄڈٕنِکِس سوالس جواب۔ زٕ سوال کرے مےٚ۔ دوٚیِم سوال، یوٗت شفیق آسنہٕ باوجوٗد کیازِ چھُ مصیبت أمِس بندس منٛزٕ منٛزٕ گیراو کران؟ کیازِ چھُ أمِس مسٲیلن ہُنٛد گیراو گژھان؟ مختصر کرٕ بہٕ، زیادٕ وقت نِمہٕ نہٕ بہٕ۔ اتھ چھِ قرآن مجید کران دۄن آیات بیناتن اندر زٕ سبب بیان۔ حدیثس منٛز چھُس ترٛیٚیِم سبب تہِ۔ گۄڈٕنیُک سبب چھُ سورہ شوریٰ کہِ حوالہٕ، وما أصابكم من مصيبة فبما كسبت أيديكم ويعفو عن كثير۔ گۄڈٕنیُک سبب، مصیبت کیازِ یِوان؟ باغاتن کیازِ نقصان؟ زُو کیازِ کمزور؟ پرٛٮ۪تھ کٲنٛسہِ کیازِ دوا ٹھیلہٕ الگ الگ؟ أسۍ کیازِ مختلف مسٲیلن ہٕنٛدۍ شکار، مختلف معاملاتن ہٕنٛدۍ شکار؟ أسۍ کیازِ انسرٹنٹی ہٕنٛدۍ شکار؟ أسۍ کیازِ دُنیاہس اندر پنُن پان لبان ڈِویلیو؟ یہِ کیٛاہ وجہ؟ أسۍ کیازِ انتہٲیی زیادٕ متفکر؟ أسۍ کیازِ انتہٲیی زیادٕ مغموم؟ أسۍ کیازِ ہمومن اندر؟ أسۍ کیازِ غمومن اندر؟ کتھ تھٲیِو یاد، ہموم گٔے سۄ پریشٲنی ییٚمیُک سبب انسانس معلوم چھُنہٕ آسان، ہنگہٕ منگہٕ پریشان۔ تیٚلہِ سا آز کٔرِو پننِس بٲیِس سۭتۍ کتھ، پرٛٮ۪تھ کانٛہہ ونان، سوٗزمُت حض رۄبن مگر پریشان حض، سوٗزمُت حض رۄبن مگر گرِ نہ حض سیٚزرا، گرِ نہ حض سیٚزرا۔ نیٚچوٗ تہِ حض نوکری کران، کوٗر تہِ حظ ایڈجسٹ، الحمدللہ، باغ تہِ حظ رۄبن دیُتمُت، تجارت تہِ حظ رۄبن دیُتمُت، الحمدللہ، زمیٖن زِراعت تہِ حظ، تجارت تہِ حظ، پلو پوشاک تہِ حظ، سورُے حظ۔ مگر دل چھُ بے قرار۔ اتھ چھِ ونان ہم۔ کیٛاہ چھِس ونان؟ ہم۔ بیٛاکھ گوٚو غم۔ غم گوٚو ییٚمیُک سبب معلوم چھُ۔ أکِس انسانس چھُ تکلیف، أکِس انسانس گوٚو تجارتس منٛز نقصان، أکِس انسانس گوٚو زراعتس منٛز نقصان، أکِس انسانس چھُ دُکھ درد، امیُک سبب چھُ معلوم، یہِ گوٚو غم۔ مسلمان کیازِ از پریشان؟ وجہ کیٛاہ؟ رۄب فرمان، گۄڈنیُک سبب چھُ، وما أصابكم من مصيبة فبما كسبت أيديكم۔ یُس یہِ مصیبت چھُ گیراو کران، امیُک وجہ چھُ کہِ أسۍ چھِ پننیو اتھو گۄناہ کران، نافرمٲنی کران پننِس رۄبہٕ سٕنٛز۔ سٲری اسباب ہٮ۪کہٕ نہٕ بہٕ بیان کٔرِتھ کینٛہہ۔ رۄب فرماوان، وۄنۍ چھے میٲنۍ مہربٲنی بیٚیہِ، ويعفو عن كثير، بہٕ چھُسے کثرت سان گۄناہ کران معافٕے۔ اگر بہٕ ساروٕے گۄناہو سببہٕ رٹن یہِ انسان تہٕ انسٲنیت، تیٚلہِ چھُ رۄب ونان سورہ فاطرس اندر، تیٚلہِ چھُ رۄب ونان سورہ نحلس اندر، ولو يؤاخذ الله الناس بظلمهم ما ترك عليها من دابة ولكن يؤخرهم إلى أجل مسمى۔ یا رسول اللہ صلی اللہ علیہ وسلم، اگر بہٕ یہِ انسان رٹن أمۍ سٕنٛدِ ظُلمہٕ سببہٕ، تیٚلہِ ہیٚکہِ نہٕ کٕہٕنۍ تہِ جاندار روزِ زٔمیٖنس پٮ۪ٹھ زِندٕ روٗزِتھ۔ مگر رۄبن چھِ مہلت دِژمٕژ، وُنہِ چھِ أسۍ زِندٕ۔ کیٛاہ پتہ کٔژ دۄہ چھِ۔ اسہِ کیٛاہ چھُ تیٚلہِ ونان رۄب؟ یۄس مےٚ ابتداہس اندر کٔر آیت تلاوت، سُہ کیٛاہ گوٚو؟ وتوبوا إلى الله جميعا۔ اسہِ سارنٕے چھُ رۄب ونان، تُہۍ کٔرِو توبہٕ، یوٗ ٹرن کٔرِو۔ توبہٕ گوٚو الرجوع عن المعصية إلى الطاعة۔ تُہۍ ترٛٲیِو نافرمٲنی، تُہۍ بٔنِو فرمانبردار ذاتِ پاکہِ حضرت اللہ جل شانہ سٕنٛدۍ۔ ییٚلہِ أسۍ فرمانبردار بنو، تیٚلہِ چھِ از تہِ سٲنۍ حالت گژھِ تبدیٖل، سٲنۍ ہم ژلن، سٲنۍ غم ژلن۔ یِہوٚے چھُ نچوڑ۔ مسلمانو، ؤلِو وعدٕ کرو یتھ جمعہ کِس موقعس پٮ۪ٹھ، موج تہِ بنہِ فرمانبردار، کوٗر تہِ بنہِ فرمانبردار، جوان تہِ بنہِ فرمانبردار۔ تِمن تمام پِند و نصایحن پٮ۪ٹھ کرو أسۍ عمل، یِم مےٚ خطبس دوران تہِ تۄہہِ عرض داشت کٔرۍ، یِم علماء تۄہہِ گوش گزار چھِ کران، یہِ نصوٗص ونان چھِ اسہِ۔ أسۍ روزو قرآن و سنتٕکۍ وفادار، بلا لحاظ مسلک و جماعت۔ أتھۍ اندر چھِ سٲنۍ کامیٲبی، أتھۍ اندر چھِ سٲنۍ کامرٲنی۔ اللہ بزرگ بردر دِیِن بوزنہٕ پتہٕ زیادٕ عمل کرنُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين۔